أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالع قرآن کس سلسلس من سے آج انشاء اللہ سورہ حود آیت نمبر شُنمت پہ آیت نمبر اکھ ہتھ ترس تام مطالعہ کران. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ولقد بے پز پہ ارسلنا موسیٰ سوز اسہ موسیٰ علیہ السلام بے آیاتنا پنہ نشانی ہیت احکامات یا معجزات ہیت و سلطان مبین بے واضح دلیل ہیت الہ فرعون بے واضح قوت طاقت ہیت الہ فرعون و ملائکہ فرعونس بے تم سن دربارن یا رئیس سن سردارن کن فتبعو امر فرعون مگر تمو کر فرعون سنز اتباع تو پیروی وما امر فرعون بے رشید تو فرعون سن کا حکمہ اس درست یا رت کہتے یک دم قوم ہو یوم القیامہ قیامت کے تو آسے یہ فرعون پنس قومس برونٹ برونٹ فاورد ہمن نار دیت نسا وائل سو تمن جہنم کس نار سی منس و بیسل ورتل مورود کوتسا بر وسن جائے چھ یت مزن تم والن ان و اتبعو فی حاضی دنیا لانا آس تمن یا دنیاس مز تی اس تم و اتبعو فی حاضی دنیا لانا اس تمن ان فرعون سو تم سن پیرو کرن یا دنیاس مز لانت پتہ و یوم القیامت قیامتس مز اس تمن لانت پھٹکارے بیسل بیسل رفتل مرفود تو یتھے پہ کتہ بر سو بخش تم حاصل سپد یہ تم میل ذالک من انباء القرى اے محمد صلی اللہ علیہ وسلم یم بستین ہند حالات تو خبر نہ قصو علیکم زن اے محمد صلی اللہ علیہ وسلم اس تہ بوزناوان تہ واتناوان منہا قائم یمو بستی مز کی قائم و حسید کی گئی برباد تباہ ختم وما ظلمناہم کورن اس تم پہ ظلم کہ ولاکن ظلم و انفسا ہوں بلکہ کور تمو ظلم پن نفسن پن پان پہ پانے فما اگنت ان ہم آلحت ہوں بس تہندو معبودو تہند معبود آئے تم کن رنگ بکار نہ دتو کم مطلب فائدے اللہ تیت اون من دون اللہ یم زن تم پکاران اللہ تعالیٰ ترویت من شائع ان کن رنگ تہ لما جا امر ربک یم سات زن آو چنس پروردگار سن حکم وما زادو ہم گر تطبیب تو وما زادو ہم گر تطبیب سپد نہ اضافہ سوائے تہندس ہلاکت سی رود اضافہ گسان تو یمو باطل معبودو تہ کور تہندس یا تمو کور تمن سپد تہندن عقیدن تہند ہلاکت مز سپد اضافہ اضافہ وقت دالے کا اخذ ربک یتھے پہ چون چنس پروردگار سن پکڑ آسان عز اخذ القرا یل زن سہ کن بستی رٹان تم سن گنہن من وحی ظالمہ یل زن سہ ظالم تو نافرمان ان اخذہ علیم شدید پز پہ تمس یعنی اللہ تعالیٰ سن پکڑ سٹھا دردناک آسان تو بیس سٹھا شدید تو سخت ان نفی ذالک اللہ آیا پز پہ ات من بڑ اخ نصیحت اخ سبق اخ علامت اخ نشانی لمن خاف عذاب آخر مگر کمس تمسی خطر یمس زن آخرت کے عذاب کا خوف یا ڈر آس ذالک یوم مجمع اللہ الناس یا سوئی دہ یم دہ سارے لکن جمع سپن دہ آس و ذالک یوم مشہور تو یہ آس سارے لکن ہند حاضری ہند دہ یعنی یم دہ تم حاضرین کرن اللہ تعالیٰ سے برونٹ کن صدق اللہ العظیم. تو یہ پور اس آز سورہ حود آیت نمبر شُنمت پہ حضرت موسیٰ علیہ السلام سن کے مختصر واقعہ حضرت موسیٰ علیہ السلام متعلق بارہا بوزمت سورہ البقرہ پہ حضرت موسیٰ علیہ السلام متعلق ساروی کھت اہم کت یہ اللہ تعالیٰ دم سہ عنایت سہ رحمت سہ برکت تو سہ اعزاز یہ بیس صورت بخشمت قرآن شریفس مز حضرت موسیٰ علیہ السلام سن واقعہ یم زن آمت مختلف پہلو
بار بار تو تفصیل بیان کرنے یوتہ تفصیلی تذکر سن قرآن شریف سن کانس پیغمبر سن کہتے اس تم آزاد تو قیامت تام تم حضرت موسیٰ علیہ السلام سن تذکر پارنے قرآن شریف کس تلاوت مجھ تو سمجھنس مز تس تم اعزاز تو تفصیل کرنے بار تک بارہا پورمت ہر کتنا سورہ البقرس مز تہ آل عمران مز سپد تذکر سورہ نساء مز سپد انعامس مز سپد تذکر سورہ آرافس مز سپد تذکر تمہیں پتہ سپد تذکر بروٹ کن تروس برابر آخری پار گڈنچ سپار پہ آخری سپار تم وچو حضرت موسیٰ علیہ السلام سن تذکر بل واسطے یا بلا واسطے اکہ طریقہ یا بیاکھ پہلو مختلف انداز مختلف پہلو تو خیر مختصر کر بارز حضرت موسیٰ علیہ السلام بنی اسرائیلی سلسلس مز عظیم پیغمبر تو شاید عظیم ترین پیغمبر بنی اسرائیلی سلسلے کے حضرت موسیٰ علیہ السلام سن دور تقریباً 1400 قبل مسیح تم مطلب گو حضرت عیسیٰ علیہ السلام بروٹ تقریباً 1400 ہری سپز تہذ ولادت تمہیں مطلب گو ازک پت کن گئی حضرت موسیٰ علیہ السلام تقریباً 1430 ہری تہذ ولادت سپز مصرس مز اس شمالی افریقہ اک ملک یہ مصر اس تم سات بنی اسرائیل مصرس مز روزان اگرچہ بنی اسرائیل اصلی وطن اصلی ملک زن سہ ملک شام تو ملک شام کو اک صوبہ یت فلسطین یا کنان ونان مگر حضرت یعقوب تو حضرت یوسف علیہ السلام سن وقت زن سہ حضرت یوسف سن کیرس مز ترک واقعہ پورمت بوزمت زن سہ انقریب ان شاء اللہ سورہ حود پتہ پھر سورہ یوسف تر مز تم وضاحت تمہ ذریعہ وت بنی اسرائیلی شام پہ ملک شام پہ کھوت مصر تو بسے تت تو پتہ دون ثن پانچن ہتن مز گو ورین مز گو تہد تعداد واریاہ بڑان لچھ وت گئی تہد تعداد مگر تمہن مز گئی تمہن گئی غلطی کوتاہی تو یم سم نافرمان بنے کفر تو شرک اثرات گئی تم بنی اسرائیلی مسلمان مز تو تم نتی سپد تم پہ سپد فرعونی بادشاہ بادشاہ اک سلسلہ مسلط یمو زن تم سٹھا ظلم عذاب تکلیف دت تم سات تم نادم تو شرمندگی پن خطن پہ اخ کر اللہ تعالیٰ رحم کہ ات شام ملک مصرس مز سپد بنی اسرائیلی اکس گھرس مز اک بچہ تولد یمس ناؤ پیو موسا تو سہ بنو بڑت پیغمبر تم سی موسیٰ علیہ السلام سندی ذریعہ مول بنی اسرائیل تمہ ظلم ست نش نجات یت مز تم فرعون تم مبتلا کرمت تو بی مز تم تھود اعزاز یت قرآن شریف ونان یا بنی اسرائیل کرونی متھی اللتی انعمت علیکم و انی فضلتکم علی العالمین تو اللہ تعالیٰ بخش تم اقوام عالم پہ فضیلت نبوت رسالت کے ذریعہ تیت یوت نہ حضرت موسیٰ علیہ السلام آو تمہ پیغمبر بلکہ حضرت موسیٰ علیہ السلام پتہ رود نبین تو رسولن ہند سلسلہ جاری برابر حضرت عیسیٰ تام ثدہن شتن ورین رود حضرت موسیٰ پتہ تہ حضرت موسیٰ بروٹ بنی اسرائیل مز پیغمبر آمت حضرت یوسف حضرت یعقوب تو تم بروٹ حضرت اسحاق یہ سلسلہ جاری تو یہ رود حضرت موسیٰ علیہ السلام پتہ تہ جاری تو حضرت موسیٰ علیہ السلام یل نبوت عطا کرنا کوہ طورس پہ یل اللہ تعالیٰ تمس پن جلو ہو تو تم پہ بلائن پانس کن تم پہ کور تم انتخاب نبوت رسالت خاطر تمہن بخش منصب تم پہ کور حضرت موسیٰ علیہ السلام حکم تم سات یہ تفصیلات کرنے بارس گئی وسیع واقعات یم تم بار بار پھرمت تو بت امی ان مختلف پہلو بی ان شاء اللہ بشرط کہ اس روز زندگی دی اللہ تعالیٰ توفیق تہ بخش ہدایت تہ کر تو بیل زن روزو پور جڑت یت کور امی پروگرام ست حضرت موسیٰ علیہ السلام سن زندگی ہند لوکچ ڈیٹیل تہ انس ان شاء اللہ قرآن شریف پور وضاحت کی آئے تو کی ان مطلب سورہ الانکبوتس مز سورہ طٰہس مز واریاہ تفصیلات ان شاء اللہ تو خیر یم سات حضرت موسیٰ علیہ السلام کوہ طورس پہ کن آئے دامنس مز اللہ تعالیٰ سن حکمت عزت سے تم آئے نبوت عطا کر تم تھی نس آئے تم معجزات تہ عطا کر معجزہ آئے حضرت موسیٰ علیہ السلام خاص کر عطا کر گو آسک موجود زن تم لور اتس مز اللہ تعالیٰ کور حکم اے موسیٰ ث ترو لور پتھر یم سات تم پتھر تر یہ گو تبدیل اکس اجدہس یا سرفس مز آ ون حضرت موسیٰ یہ دھت مے ٹھیک اخ موجود مے کر ات بی تھب یہ بن بی لور یہ اک موجود دم موجود آس بیان کر کہ اے موسیٰ تراؤ پن ات پنس بغلس مز کڑن سہ یل موسیٰ علیہ السلام حکم تعمیل کر بغل مز ات کڑت گوس روشن زون تو آفتاب پہ چمکان یم زم معجزہ آئے ابتدا مز دن تمہ پتہ آئے مزید معجزات تو طاقت قوت تم دن مگر یہ ابتدا معجزہ تو واہی الہام کے ذریعہ آؤ حضرت موسیٰ علیہ السلام حکم اے موسیٰ ث نیر فوراً ث گھس مصر واپس تم سات اس موسیٰ علیہ السلام مصر مز درامت مدین علاقس مز اس روزت تذکر اس راتھی پران حضرت شعیب علیہ السلام سن علاقہ تذکر تو اتی اس حضرت موسیٰ بہن ورین دہن ورین روزان تم پتہ اس واپس مصر کن پکان تو درمیان سمے سہرس مز کوہ تور کس دامنس مز سپز تم نبوت عطا
تہٕ یِم معجزات تہِ أتھۍ سۭتۍ ثبت صلی اللہ علیہ وسلم حُکُم اے موسیٰ چٲنۍ سٕے دُعاہَس تہٕ استداس پٮ۪ٹھ بَنوو چون بوے حضرت ہارون چون معاوِن تہٕ مَدَدگار، اِسلیے تُہۍ دۄشوَے گٔژھِو فِرعونَس نِش تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ دربارٮ۪ن کُن، تِمَن دِیِو أکِس خۄدایہِ سٕنٛز بندگی ہِنٛز دعوت تہٕ تِمَن ؤنِو تقبہٕ تہٕ گھمنٛڈ ترٛاوُن، أکِس خۄدایہِ سٕنٛز پَرستِش کَرٕنۍ تہٕ بیٚیہِ ؤنِو سۭتی بٔنی اِسرٲیلَن پٮ۪ٹھ نہٕ ظُلُم کَرُن تہٕ تِم بٔنی اِسرٲیلہِ دوٚپُس آزاد کَرُکھ نَتہٕ سَپدی قہر۔ تہٕ موسیٰ علیہ السلامَن کٔر حُکمٕچ تعمیٖل تہٕ پَنُن زیُٹھ بوے ہارون علیہ السلام ہٮ۪تھ گوٚو فِرعون سٕنٛدِس دربارَس منٛز، تَمہِ پَتہٕ دِتُکھ تِمَن دعوتہِ دیٖن، مگر فِرعونَن کوٚر مُسترد، تٔمۍ کوٚر تکبُر۔ اَمہِ پَتہٕ ییٚلہِ ووٚنُن تہِ اے موسیٰ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ ژٕ مٲنِتھ ژٕ چھُکھ خۄداے سُنٛد نبی ییٚلہِ زَن ژٕ اَسہِ سۭتی پَلیومُت چھُکھ سٲنۍ محلسٕے منٛز، اَسی روٚچھُکھ تہٕ بَڑووُکھ ژٕ، تہٕ اگر ژےٚ معجزہ چھُ سُہ ہاو۔ تہٕ موسیٰ علیہ السلامَن کوٚر فرمو یورٕ اے فِرعون مےٚ طاقت قُوت چھُ، اللہ تعالیٰ چھُ طاقت بخشمُت معجزٕ، بہٕ ہاوٕ۔ موسیٰ علیہ السلامَن تو اجدا لوٗر تہِ پَتھر، آسہٕ پَتھر زَن اجداہَس منٛز تبدیٖل سَمُت، دستہٕ مُبارک کوٚڑُکھ بغل منٛز یُس چمکان روشَن، اَمہِ سۭتۍ گوٚو فِرعون تہِ پریشان تہٕ روٗزِتھ تہٕ لٔگِتھ گوٚو، مبہوٗت گوٚو، مُتٲثر گوٚو۔ مگر اَمہِ پَتہٕ آسہٕ بیٚیہِ تقبر تہٕ گھمنٛڈ فِرعونَن تہِ تٔمۍ سٕنٛدِس دربارِ دوٚپُن موسیٰ علیہ السلامَس اَسہِ پَتہ یہِ چھُ جود سحر ییٚمہِ سۭتۍ ژٕ اَسہِ یَژھان چھُکھ مُتٲثر کَرُن، حالانٛکہِ پَتہ ٲسٕکھ یہِ چھُنہٕ جود کیٚنٛہہ تہِ، یہِ اوس ضِد ہٹ درمی۔ تہٕ اَمیُک نٔتیٖجہٕ سَپُد کہِ ییٚمہِ ساتہٕ زَن موسیٰ علیہ السلام روٗد تعلیٖم تِمَن دِوان، تلقیٖن کَران تہٕ دعوتہِ دیٖن دِوان، فِرعون تہِ روٗد مُسترد کَران، تٔمِس یِم زَن پَتہٕ وَتہٕ پَکَن وٲلۍ تِم تہِ ٲسۍ مُسترد کَران، تِم روٗدۍ مِصری یِم گُمراہ فِرعونَسٕے پَتہٕ پَتہٕ پَکان۔ ییٚلہِ زَن فِرعون سُنٛد کانٛہہ حُکمہ اوس رُت نیک یا دُرُست حُکمہ کہِ بہٕ چھُس اوس سورُے صرف ظٲلِم جٲبِر مُطلق الانان مُشرِق مُنکِر تہٕ بیٚیہِ بَدکار تہٕ بیٚیہِ ٲش پَرست تہٕ دُنیا پَرست شخص، تٔمۍسٕے پَتہٕ پَتہٕ روٗدۍ یِم پَکان۔ تی چھِ أسۍ أزکٮ۪ن آیاتَن منٛز پَران تہٕ اَمہِ پَتہٕ آو وَنہٕ تَمہِ کُے نٔتیٖجہٕ سَپُد ییٚلہِ موسیٰ علیہ السلام تٔمِس روٗد واریاہَس کالَس تلقیٖن کَران تہٕ مگر فِرعون آو نہٕ باز نہ تٔمۍ سٕنٛدۍ ساتھی۔ اَمہِ پَتہٕ کوٚر اللہ تعالیٰ آخر حُکُم موسیٰ علیہ السلامَس، اے موسیٰ واریاہَن تٕرٛہَن پنٛژٕہَن ؤرۍیَن ہِنٛدِ تبلیٖغہِ پَتہٕ کوٚرنَس حُکُم، اے موسیٰ وۄنۍ چھُنہٕ یِم ایٖمان اَنَن وٲلۍ ژےٚ پٮ۪ٹھ، اِسلیے یِم زَن چٲنۍ پیروکار اُمَتی بَنی اِسرایلی چھِ ژٕ نیر وۄنۍ تَنہٲیی منٛز پوٗشیٖدٕ پٲٹھۍ، نیٖرِو تُہۍ ییٚتہِ گٔژھِو واپَس پَنٕنِس مُلکَس، تِکیٛازِ یہِ چھُنہٕ تُہٕنٛدِس قومَس آزٲدی تہِ دِنہٕ وول یہِ فِرعون کیٚنٛہہ تہِ۔ موسیٰ علیہ السلامَن کوٚر حُکمٕچ تعمیٖل، پَنٕنِس قومَس منٛز کوٚرُن پوٗشیٖدٕ پٲٹھۍ اعلان کہِ نیٖرِو تُہۍ۔ تِم گٔے جمع تہٕ درٛایہِ فِرعون سٕنٛدِ اِجازتہٕ بغٲرٕے، درٛایہِ پَنُن سازٕ سامان ہٮ۪تھ، یہِ طاقت اوس تہِ ہٮ۪تھ، درٛایہِ چھِ پَکان واپَس تہٕ نیران کوٚت کُن، ییٚتہِ پٮ۪ٹھ تِم پانٛژھ ہَتھ ؤری برونٛٹھ ٲسۍ درٛامٕتۍ، ژور ہَتھ پانٛژھ ہَتھ ؤری برونٛٹھ، یعنی تِم درٛایہِ تِم فَلَستیٖن یا شامَس کُن۔ تہٕ فِرعونَن ییٚمہِ ساتہٕ صُبحَس بوٗز بٔنی اِسرٲیلی چھِ درٛامٕتۍ، تٔمِس گوٚو سٮ۪ٹھاہ غضبناک سَپُد، تٔمۍ کوٚر پَنُن فوج تَیار تہٕ پانہٕ درٛاو فوجَس سۭتۍ برونٛٹھ برونٛٹھ، دوٚپُکھ یِم درٛایا بٔنی اِسرٲیلی سانہِ اِجازتہٕ بغٲر، موسیٰ کٔمۍ دیُت طاقت یہِ، اَسہِ پِرٛژھنَے کٔر تٔمۍ یِژھ حرکت، وۄنۍ کَروکھ أسۍ تۄہہِ تیگ یِم بٔنی اِسرٲیلی، أسۍ وٕڑاووکھ یِم۔ تہٕ اَمہِ پَتہٕ کوٚر بٔنۍ فِرعونَن پیٖچھا بٔنی اِسرٲیلَن ہُنٛد فوج لَشکَر سازٕ سامان ہٮ۪تھ، بٔنی اِسرٲیل تہِ چھِ برونٛٹھ برونٛٹھ پَکان۔ ییٚلہِ زَن بٔنی اِسرٲیلو واریاہ طویٖل مسافت طے کٔرِتھ پَتھ کُن نظر دِژ، اَتہِ وٕچھُکھ گَردُک وار تہٕ وٕچھُکھ فِرعون تہٕ تٔمۍ سُنٛد لَشکَر، تَلوار تٔمۍ سٕنٛز تِژھٕ چَمکان آفتابَس منٛز، خوف گوٚو بٔنی اِسرٲیلَن تہٕ تارِ تیز تیز تُجِکھ قدم بَچنہٕ خٲطرٕ، ییٚمہِ ساتہٕ برونٛٹھ کُن اَتہِ وٕچھُکھ وٕچھِتھ سَمنٛدَر۔ اَمہِ پَتہٕ گٔے یِم پریشان، یُس زَن سُہ انٛگریٖز محاور یُس زَن مےٚ تۄہہِ عرض کوٚر چھُ شاید أتھۍ پٮ۪ٹھ چشمہ سَپدان، سُہ ما چھُ اوٚرِجِن تَمیُک ما چھُ یِہوے، یُس زَن أسۍ وَنان چھِ ہی واز کاٹ بِٹویٖن ڈیوِل اینٛڈ ڈیٖپ سی، تہٕ پٔزۍ پٲٹھۍ گژھِ بٔنی اِسرٲیل ہِنٛز حالت ٲس یِہوے، پَتہٕ اوس ڈیوِل یعنی فِرعون، بٕتھِ اوس ڈیٖپ سی بحرِ احمر یا ریڈ سی، منٛز باغ آیہِ بٔنی اِسرٲیلی سینٛڈوِچ ٲسۍ تِم گٔمٕتۍ منٛز باغ کھٮ۪نامٕتۍ۔ اَمہِ ساتہٕ کوٚر بٔنی اِسرٲیل موسیٰ علیہ السلامَس اِستِدا، اے موسیٰ أسۍ کوٚت گژھو وۄنۍ، یا تہِ چھُ اَسہِ سَمنٛدرَس پھَٹُن اگر تیز تیز ژَلو، نَتہٕ اگر وارٕ وارٕ پَکو تہٕ رُکو تیٚلہِ چھُ اَسہِ فِرعون سٕنٛدٮ۪ن تَلوارَن شِکار سَپدُن۔ موسیٰ علیہ السلامَن دِتُکھ تَسلی تہٕ تَسکیٖن، تُہۍ ما ہیٚیِو فِکِر، أسۍ درٛایہِ نہٕ پانہٕ، أسۍ درٛایہِ تُہۍ تٔمۍ سُنٛد حُکُم مُطابِق، تٔمۍ چھُ اَسہِ یقیٖن دیُتمُت سُہ واتنایو أسۍ پَنٕنِس مقامَس۔ موسیٰ علیہ السلامَن کوٚر دعا، اے رۄبہٕ میون میٲنِس قومَس کَر رٲچھ۔ موسیٰ علیہ السلامَن سَپُد حُکُم، اے موسیٰ ژٕ مغابر، یُس مےٚ معجزٕ چھُ مےٚ ژےٚ دیُتمُت یہِ آسہٕ لوٗرِ ہُنٛد، تُل ژٕ میون ناو ہٮ۪تھ لاجہِ سَمنٛدرَس سَرب۔ موسیٰ علیہ السلامَن کوٚر حُکمٕچ تعمیٖل، تَمیُک نٔتیٖجہٕ کیٛاہ سَپُد کہِ سَمنٛدر گوٚو دۄن طرفَن آب، آبہٕ لَمبَک گٔے کھڑا، پہاڑَن پٮ۪ٹھ آب تھوٚد آب، منٛز باغ بَنے سَڑک۔ کۄس سَڑک؟ خۄشِک، قۄرآن شریٖف چھُ وَنان سِگنِفِکَنٛٹ، بَڑٕ اَصٕل کَتھ کہِ خۄشِک وَتھ، بِلکُل ڈرٛاے پاتھ،
کپاله ته حکم سبد وسته موسی علی سنت و بنی اسرائیل چې بوت ایم خوشک منز و وایته مز ز سړک کو شاد وته 50 فوټ اوسه خوی 8 فوټ اوسه تو چا لتر زنه به تر کین 7 فوټ اوسه خوی دغه بورډ کاروانا اوس پکان لښ بده لوکن هون ته دچ ته خبر کیا اوس اب مولق گومد اب سمندر گز و 10 تر 50 7 زاد گز اب یوت یوت پہاڑن پڑن ماز با خوشک وات بنی اسرائیل تر اپور یم سا فرعونن حال و تب سے گوس زیادہ گز اپناک تے ون کیا یم بنی اسرائیل تر میان جاس بگر اپور تم پت کیا گو اگر یت سے اپار کوت گسن تے ون پنس فوجس اس طرف اس طرف یل یم تر سمندر مز اس کیا چا کون تر اس تے وس واپری اس کرو کم فنا اپار سہراس مز تو ووت فرعون تے تم سہ لشکر تہ ام مگر ام سات سپد آبس حکم اللہ تعالیٰ سن طرف سے برابر آب آ برابر فرعون تم سہ لشکر ساز سامان ہو گھر کے آب ام سات یل فرعون یہ موت وچ بروٹ کن لرز گوس تاری ملک موت یم سات وچ ام پتہ دچین کرک یہ زن سورہ یونسس مز کہ دو بروٹ بول ام سات دچے فرعون کرک وان اون میں ایمان حضرت موسیٰ تہ ہارون سنس خدا پہ پز پہ تو میں فکر خدا بغیر چھ کھانے بات لائق مگر ونس نا اے فرعون ون نی کھیت کاش ایمان آس ٹھیک امہ برہ ووت ویم سات موت وچ تو ملکل موت تہ وچتن روح ہوتن چون قبض گسن ون چون ایمان کر قبول چھن یت ون مٹو فرعون سن نام نشان یتنس تمہ واقعہ کی خاص مختصر تذکر اس پرو یم آیات ولقد ارسلنا موسیٰ بے بد تحقیق یا واقعی سوز اسی موسیٰ علیہ السلام اللہ تعالیٰ فرما اسی سوز موسیٰ بے آیات نا پنہ نشانی ہیت آیات مطلب گو نشانی تھی آیت مطلب گو علامات تھی آیت مطلب گو احکامات تھی تعلیمات تھی آیت مطلب گو معجزت قرآن شریف یمن معنی مز آیت لفظ استعمال کران بے سوز موسیٰ علیہ السلام پنہ معجزات یا پنہ تعلیمات نشانی تعلیمات ہیت و سلطان مبین بے واضح دلائل ہیت پیغمبر نش براہین تو دلائل واضح دلائل کوکن الا فرعون و ملائہ فرعونس تو بیت تم سن دربار یا تم سردارن کن مگر یم سات موسیٰ علیہ السلام تمن تعلیم دس کہ تم انتو کس خدا پہ ایمان تمو تسلیم کور بلکہ فت بعو امر فرعون تر برعکس کیا کور تمو تمو کر اطاعت اتباع کم سن تمو مون کم فرعون سز حکم مانک موسیٰ علیہ السلام سن تعلیم کن کور کھ توجہ وما امر فرعون برشید فرعون سن کا حکمہ اس نیکی پہ مبنی یا کان درست حکمہ اس کا رت حکمہ اس تم سن کن ماسوا ظلم جبر تو بی ناانصافی تو بی غلط کاری پہ مبنی یک دم پتہ اللہ تعالیٰ فرما یہ واقعہ میں بیان کر یہ سن واقعہ تفصیلی یہ اشارات تو محدود تاز یہ بیان سپدمت آئین سپد تم پہ ون یک دم قومہ ہو یمو قیامہ قیامت دہ تہ فرعون پنس قومس بروٹ بروٹ یعنی تمس پت پتہ چاروائن تو گپن ہند پہ یا دنیا مجھے تمس فرعونس پت پت پکن ول تو قیامت دہ فرعون ان لکن بروٹ بروٹ پکنان کوکن فاورد ہمن نار یو بس وال سے تم پان پن پان تال نار سے مز تو تمہ تاتن جہنم کس نارس مز یہ تم اچھ وٹ تمس پت پت پکان تتھے پہ آن قیامت دہ فرعونس پت پتہ پکان فرعون آس بروٹ بروٹ تہد سردار یوتنس تامت سہ تہ وس نار نار سے مز تو یمن پن پیروکارن تال اچھ جہنم کس نارس مز و بیسل ورت المورود یہ ون کچھ بر جائے وسن جائے یعنی جہنم یت مز والن این تو برباد گھن جہنم کس نارس مز و ات بے اوفی حاضی لانا تو پتہ اس تم یا دنیا مز لانت پھٹکار فرعونس تم سن حوارین تو پت پت پکن والن یا دنیا مز اللہ تعالیٰ سن لانت لانت مطلب گو اللہ تعالیٰ سن رحمت نش تم دور یا دنیا مز تم قیامہ تو قیامت دہ تم لانتھی پتہ پھٹکار اللہ تعالیٰ سن تو ناراضگی پتہ بیس رفد المرفود کچا بر بخش تم حاصل گھنہ یہ کت تنزیہ لفظ کتا بر بخش حاصل کیا گو تم سوائے تباہی تو بربادی امہ پتہ بیان کر یہ واقعہ مختصر طور بیان کر پتہ حضرت صلی اللہ علیہ وسلم کن خطاب ذالک من انباء القرى یم چھ بستین ہند واقعات خبر نہ قصہ علیکم زن اے محمد صلی اللہ علیہ وسلم اس تہ کن بیان کران چھ کس واقعہ یم زن اس واریہ دو وت پران اس پر نہ کیا دو بر حضرت نوح علیہ السلام سن واقعہ تمہ پتہ پور حضرت صالح حضرت قومِ سمودک تذکر تھی پور حضرت حود یعنی قومِ عادک تذکر
تم پت پور قوم شعبک تذکر اس پور حضرت لوط علیہ السلام سن قوم ذکر کت مت سپت تم برباد وہاں پور حضرت موسیٰ علیہ السلام سن تذکر تو بی فرعون سن بربادی ہن ذکر تھی تو یت نس یمن سارے واقعات ہن نچوڑ بیان کرنے ذالک من انباء القرى اے محمد صلی اللہ علیہ وسلم یم چھ یمن بستین علاقن تو ملکن ہن خبر تو احوال نہ قصہ علیکم تن تہ پہ واتن یا بیان کران واہی الہام کے ذریعے من حقائم یمو بستیوں مز کی بستی قائم ون تحصیت کی سپز برباد ملیا میٹھے قائم کیا مطلب گو سہ بالکل اگر سن فرعون گو نا دریاوس مز گرک سمندرس مز فوج لشکر ہیت مگر اس تم علاقہ اس مصر سہ قائم تمک احرام احرام مصر یا تہند تعمیرات یا تہند باغ تہن تم تم قائم تم گئی ختم کی تین اس لیے مطلب امس ون اے محمد صلی اللہ علیہ وسلم بستین ہند واقعات حالات یم تہ پہ بیان کران تمو مز قائم یعنی بطور عبرتک نشان یم سات اس گسان مصر قاہرات اند پک علاقن مز وچان احرام پیرامڈس آف ایجپٹ یم امنگ سیون ونڈرس آف اینشنٹ ورلڈ یعنی دنیا کن ستن عجوبن مز اک عجوب تم مان طرز تعمیر تو اندر کن ٹیمپریچر کوتاہ کنٹرول ٹیمپریچر ہنڈی تک گرم ماحولس مز اندر کن ٹھنڈک بلند کت ہت بد فٹ بلند بی تکونی عمارت زم کن تل سہ آرکیٹیکچر تو فن طرز تعمیر تو انجینئرنگ ہند اعلیٰ نمون مگر عبرت نشان یم بناون ول تم نام نشان مٹو بستی قائم تم ون تمو مز کی بستی قائم و حسیت کی سپز ختم یت من قومی لوت تک قوم آنا زیر زبر کر یس پور جالنا عالیہ صافلہ تک بستی کور تلک پہ تمہ پہ برسو تم پہ وام ترنا علیہم وام ترنا علیہ اس برسو تم پہ وام ترنا علیہ ہجارت من سجیل منزود تم پہ برسو اس کن کھنگر تو نار برسو اس تم پہ یعنی آت پان لو برسو یمک نتیج کیا سپود جالنا عالیہ صافلہ تک کور بستی تلک پہ سو گئی ہس بستی تمو مز فنا نیس نابود گئی زمین بوس گئی کی بستی قائم عبرت نشان بنت وما ظلمنا ہم اللہ تعالیٰ فرمان یمن سانہ بستی ہند تذکر کر اگر تم تباہ آئے کرنے وما ظلمنا ہم اس کور نہ تم پہ ظلم اس تم پہ رحم کرو تہند نافرمانی پہ رٹ نا تم بلکہ اس کرو تم سے محبت شفقت اس سوزے تمن مز نبی تو رسول تم خبردار کرنے خاطر نیک وت کرتو اختیار بدیان تی ظلم جبر ترت پزچ وت کرتو اختیار مگر تمو مون نہ تمیک نتیج گو وما ظلم نہ ہم اس تم پہ کھانا ظلم کور ولاکن ظلم انفسہم بلکہ تمو کور پنہ نفسن پہ پانے ظلم فما اگنت انہم مگر آئی نا بکار تم سی آئی نم بکار تلہ ہت ہوں تم معبود اللہ تھی یت دون یم زن تم پکار سلس پہ ترت یعنی تمو شرکس مز مبتلا تمو پن خدا بغیر ہت بد معبود بن مگر یم سات بربادی ہند پیغام اللہ تعالیٰ سن طرف آو تم پہ تلک پہ گھن ملے میٹ سپدن تم سات آئی نا بکار تہند معبود تم کیا تم معبود باطل معبود یم زن تم اللہ تعالیٰ پکاران من شائن کن رنگ تہ آئیک نا بکار لما جا امر ربک یل زن آو چینس پروردگار سن عذاب حکم تم سات آئی نا تم بکار تہند تہ معبود کی تہ وما زادو ہم غیر تطبیب تو بی گو تہندس ہلاکتس تو بربادی مز اضافے گسان کمی گئی نا تہند باتین معبودن ہوبود ہوں انٹروین تک تو تہندس تباہی تو ذلتس ہلاکتس مز گو اضافہ در اضافے وقت اخ ژ ربک پتہ یہاں بیان کر یتھے پہ چینس پروردگار سن پکڑ یعنی چینس پروردگار سن پکڑ کیا سن قون قومس یکدم رٹان کی بلکہ محلت دان محلت یوت تو بلکہ موقع دان سنبھلن تو برائی ترانک گناہ گری تو شرک ترانک ام پہ نیک ہز وت اختیار کر موقع دان رٹان چھ مگر یل زن تم تم محلت موقع فائدہ تلن تم پہ نہ صرف یہ پان تہ روزن گمراہ بلکہ وقت کے نبین تم سن ساتھین پہ ظالم بنان تمن تسان زبردستی پھرن شرک کفر کس دینس کن یا تہند مشن ناکام بنانک ناپاک عزائم یم سات کر تم سات اللہ تعالیٰ رٹان پہ تم یہ ون وزال اخ ضرور یت پہ چینس پروردگار سن پکڑ آزا اخذل قرا یم سات سہ رٹان کن بستی پنس عزا وحیہ ظالمہ یت زن تم سہ بستی ظالم نافرمان بنی مز ان اخذہ علیم شدید پز پہ تم سکڑ یعنی تم سکڑ کیا
درد علم دردناک تو بیس سٹھا شدید سخت آسان ام پتہ وہاں ان نفیز علی کا آیا پوز پہ ات مز نشانی یہ حالت من اے محمد صلی اللہ علیہ وسلم تو اے مومن جن تھی آج پران چھو قرآن یہ واقعات پران چھو تو یہ نا پاتھ کت کی ات مشرق ونان ما حاضل قرآن اللہ اسات اللہ ولین چھکا یہ قرآن یہ پرانے وقت قصت کہانی پاتھ کت افسانہ داستان پاری نا پرانے وقت قصہ آز تو بدقسمت قرآن شریف پڑھنے وول دن اتھ کیا قرآن مز تم یہ گانا نظر مگر تم پتہ قرآن کس رحمت خزانہ ات مز کم جواہر پار تو یہ زن بدقسمت اس تج قدر زان ات تج امی فائدہ تو تل غیر اقوام علامہ اقبال اس امک ماتم کران یم سات تم سن مشہور سہ غزل اخ کبھی ہے نوجوان مسلم تدبر بھی کیا تو نے کہ وہ کیا گرتوں وہ کیا گھر تو تھا تو جس کا ہے ایک ٹوٹا ہوا تارا تجھے اس قوم نے پالا ہے آگوش محبت میں کچل ڈالا تھا جس نے پاؤں سے تاج سرے دارا مگر تجھے آبا سے اپنے کوئی نسبت ہو نہیں سکتی کہ تو گفتار وہ کردار تو ثابت وہ سیارہ ام پہ اخشار توجہ یسان چھ پھرن تہ تمہ کور امچ وضاحت کی تشریح کی تم پہ ون مگر وہ علم کے موتی مگر وہ علم کے موتی کتابیں اپنے آبا کی جو دیکھیں ان کو یورپ میں تو دل ہوتا ہے سپارا اقبال تھی یہ وعدہ یہ ماتم کران کہ مگر سان علم کے موتی سان آبا و اجداد کتاب قرآنک تراجم تفاسیر تحقیق یم سات میں وچ یورپس مز مغربی ممالک میں تم تلان امیک فائدہ تم پران بڑن سکالن رازی تو ایوسینا تو باقین کتاب ابن رشد ایوروس کتاب تم پہ تمس سبق حاصل سائنس فلوسفی انڈرسٹینڈ کران تو مے گو دل اس سپار ٹکر ٹکر گسان کہ اس مسلمان امو چیز بے خبر تو مطلب دس میں اک مثال یہ نس ون ان واقعات تم تھی بوزان پات شکت افسان یہ دلیل یہ کہانی قرآن شریف تمہ واقعات ہز غیر ضروری تفصیلات بیان کران کہین کہ اگر موسی ناو سہ کچھ زیٹھ سہ کچھ کھج سہ کچھ تھز تر مز کس انسان بہت کس پنج کس ہاپت تو یہ کس گور تو کس کٹ تو کس ژاوج آ قرآن شریف ون سہ واقعات نصیحت یعنی ام مز لبھ نصیحت زی کیاز گو تتھ بستی کر کیاز گئی گھر گھر کے آب کیاز گئی تم یہ ہر کن مام جس ون ان نفی تعلق آیا پز پہ ات مز نشانی کت من واقعات مزہ بیان سپدان تک وتم کور اللہ تعالیٰ رٹ ہم اقوام یم سات ظالم بنے جابر بنے نافرمان بنے پن پیغمبرن تو خیر خان ہند دشمن یل تم بنے تو ان نفی تعلق اللہ آیا پز پہ ات مز نشانی لمن خاف عذاب الاخر مگر کمس خطر یہ زن سر قرآن شریف افسان پہ پن خواہش مند آمس مقصود امس ہدایت لبن تمس خطر بلکہ نشانی سبق ات مز کہن خاف عذاب الاخرہ یہ زن پزی پہ آخرت کے عذاب کی خوف تھوان یمس پانس احساس آ مت مرن پہ خدا بروٹ کن جواب دن بہ کیا کر سوچ لبان سبق ہم واقعات نش کہ کت پہ یم سات قوم خدا سند خوف نش بے نیاز سپت یمن مرت زند سپن کا احساس رود نمن محشر کے میدان استاد سپن کا جذبہ اس دلس من موجود آخر کیا کتم گئی تم برباد تمے تہند تمن لکن خطر ان نفی ذالک اللہ آیا پز پہ واقعات مز نصیحت سبق عبرت لمن خاف عذاب الاخرت تمس خطر یا تم خطر یم زن آخرت کے عذاب کا ڈر یا خوف ہو تھوان ذالک یوم تکیاز سوچ دو قیامت دو کس مجموع اللہ ناس یم دوزن ساری لکھ جمع کر یکجا کر تمہ تک ونان میدان محشر محشر لفظ حشر مز تر حشر گو جمع سپدن چونکہ تمہ دہ ان ساری انسان جمع کر آدم سند وقت پہ تر قیامت کس دہس تم انسان آمت مودمت دہ ساس وری برو پنژہ ساس وری برو یا تم دہ یا تر دہس تام تم ساری زند کر استاد کر جمع کر اکس میدان مز تمہ تک ونان میدان محشر یعنی تم دہ ساری جمع ان کر یس بیان کر کہ واقعات قصن کہانین تو پیغمبرن ہند واقعات بیان کر ات مز نصیحت سبق عبرت لمن خاف عذاب الاخرت تم خطر آخرت کے عذاب کا خوف یا ڈر تھوان تم پتہ
دالک یوم تک سوچ سودا مجمع الله الناس ایم دو سری لوک انسان ان سری جمع کرن و دالک یوم مشهود سوچ حاضری ہندو یعنی حاضری ہندو مطلب سوچ سودا جمع ہیو چھنا گسن بلکہ شاید نے پنس رب دربز ما کنے حاضر سبتن تم پت حاضر یو چھنا گسن تم پت ایت ون اکی اکی فرادا فردن فردن تنہا تنہا ایکس ایکس پنن تمن ایمان تو بے امان حساب اتمن یعنی یہ تم یا دنیا مس کر مت آسن تو دنیا اس پٹ اس یا تے ابدی کامیابی جنت کن باغن شکل مز نہ تے ابدی ناک ابدی ناکامی جہنم کن نار کی شکل مز تو یہ چھ ون ون یمن واقعات مز یہ سبق لبن نہ کہ کس کہانی تے پاچھا کت افسان تن کہتے صدق اللہ العظیم وصدق رسوله النبي الكريم والحمد لله رب العالمين والسلام عليكم ورحمة الله وبركاته. Wait, I'm going to get to the meeting. I think I'm supposed to do this. I'm not going to do this.